So my dear students, یہِ چھُ سُہ سبق ییٚمۍ مےٚ شوٹس تہِ سبق دیُت۔ کیازِ برابر گٔے مےٚ آز 1.5 رٮ۪تھ یِہوٚے اکھ عمل تۄہہِ پرناوان، تۄہہِ چھُو نہٕ کالٮ۪ن منٛز اژان۔ May I come in, sir? کم۔ امہِ پتہٕ کوتاہ کم؟ امہِ پتہٕ چھُ اکُے کم اِن، ژٕ اژکھ مےٚ شوٹس پرٛکس، بیٚیہِ کوٚت گژھکھ؟ ژٕ وَن تہٕ مےٚ گۄڈٕ اکھ کتھ۔ حسبِ معموٗل چھے ژےٚ آز برابر 20ہِم دۄہ۔ ژٕ اکھ بیٚیہِ اژھی۔ You were late. اوسُکھ کتہِ؟ ژےٚ چھے نا پَے 10 بجے چھُ برابر کلاس گژھان شروٗع؟ ہے سر، تُہۍ ما حظ ٲسِو مےٚ پیاران؟ أسۍ حظ کٔرِو حظ تُہۍ شروٗع، أسۍ حظ تُہۍ کران۔ Shut up! یہِ چھُنا ژےٚ سۭتۍ پران؟ یہِ چھُنا ہمساے ژےٚ؟ تُہۍ چھِو نا یِکوَٹَے یِوان؟ یہِ کیٛازِ چھُ ژےٚ برونٛہہ آسان کلاسَس منٛز؟ ہے اہن حظ، یہِ چھُ مےٚ ہمساے، أسۍ حظ چھِ یِکوَٹَے یی نیران۔ یَتھ موڑَس تامَتھ ٲسۍ أسۍ گژھان یِکوَٹَے یی۔ اَتہِ پٮ۪ٹھ کوٚت چھُو گژھان؟ بہٕ تہِ چھُنا سکوٗل یِوان۔ ژٕ چھُکھ سکوٗل یِوان تہٕ ژٕ چھُکھ لِپَر تھاوان۔ سر، تَتہِ چھُنہٕ حظ بورڈ لٲگِتھ بٕتھِ کَنٮ۪تھ، تَتھ چھُ لیکھِتھ، "آہستہ چلے، آگے سکوٗل ہے۔" بس۔ بجاتے رہو۔